ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا. ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ثم السبيل يسر، ثم السبيل يسر، ثم أماته فأقبر، ثم إذا شاء أنشر. اللهم ارحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن الحكيم. اللهم ارحمنا وارحم أحوالنا. اللهم احفظنا واحفظ إيماننا. اللهم اهدنا واهد أولادنا. يا هادي المضلين اهدنا. اللهم انصرنا فإنك خير الناصرين. اللهم ارزقنا فإنك خير الرازقين. اللهم اشفنا فإنك خير الشافين. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وعقلا كاملا وعلما نافعا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. يا حليم يا كريم اشفنا، يا حليم يا كريم اشفنا. اللهم زدنا ولا تنقصنا، وأكرمنا ولا تهنا. اللهم عافنا في أبداننا، وعافنا في أبصارنا، وعافنا في أسماعنا. وصلى الله على النبي وعلى آله وأصحابه أجمعين. آمين يا رب العالمين. تمام قسمٕکۍ حمد و ثنا، تعریف، تحمید، تقدیس، بزرگی تہٕ برتری بحیثیت معبود برحق، تس لا یزال تہٕ لا زوال رب العالمین سٕنٛدِ خٲطرٕ، ییٚمۍ یہِ سورُے کائنات وجوٗدس اندر اوٚن پننہِ حُکمہٕ سۭتۍ، پننہِ یژھنہٕ سۭتۍ۔ بے شمار مخلوقات، یِہُنٛد تعداد کٲنٛسہِ نہٕ پتہ تس ورٲے۔ پرٛٮ۪تھ کانٛہہ مخلوق، کائناتُک ذرٕ ذرٕ کوٚرُن مسخر، تابعدار پننِس برگزیدٕ مخلوق حضرت انسان سٕنٛدِ خٲطرٕ۔ انسانن اندر اوٚنُن گۄڈٕنیُک انسان سیدنا آدم علیہ السلام، قریب قریب 8000 کینٛہہ ؤری کمٕے۔ امہِ برونٛٹھ تہِ اوس یہِ کائنات، امہِ برونٛٹھ تہِ ٲسۍ مخلوقات۔ تِم کِتھۍ ٲسۍ، کیٛاہ ٲسۍ، یہِ چھُنہٕ کُنہِ جایہِ وضاحتاً بیان آمُت کرنہٕ۔ دورِ حاضرٕکۍ محققین، یِم تہِ چھِ وُنِس تام اتھ معاملس اندر ناکام۔ کینٛہہ اشارٕ چھِ دِوان زِ انسانس برونٛٹھ کم مخلوقات ٲسۍ کائناتس اندر، تہِ زانہِ پانے حضرت اللہ جل جلالہ۔ البتہ آدم بنووُن اشرف المخلوقات۔ امہِ پتہٕ ژٲرِن انسانو اندرٕ، یِمن أسۍ ونان چھِ حضرات انبیاء کرام علیہم الصلوۃ والسلام، تِمو اندر ژٲرِن کینٛہہ برگزیدٕ آدم علیہ السلام ہیوٗ، نوح علیہ السلام ہیوٗ، ابراہیم خلیل اللہ، موسیٰ کلیم اللہ، عیسیٰ روح اللہ۔ مگر سارنٕے پٮ۪ٹھ دِژٕن فضیلت تہٕ برتری جناب حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ یِمو تمام حضرات انبیاء کرامو ہیٚچھنٲے أسۍ گۄڈٕنِچ کتھ، رب العالمین سُنٛد لا شریک آسُن، لا زوال تہٕ بے مثال آسُن، ہمیشہ آسُن، زندہ آسُن، زندہ تھاون وول رب العالمین۔ پرٛٮ۪تھ حالس اندر، آرامس اندر، تکلیفس اندر، تندرستی اندر، صحت مندی اندر یا بیماری اندر، أمۍ سٕے رب العالمین سُنٛد حمد بیان کرُن، ییٚمِس یہِ توفیق میوٗل حمد بیان کرنُک، أمِس دیُت بٔڑ دولت رب العالمینن۔ افضل الدعاء الحمدللہ، دعان ہُنٛد سردار چھُ الحمدللہ۔ اور انسانس چھُ یہِ بعض اوقات آزمٲیشو کِنۍ امتحانن اندر مبتلا کران۔ سورہ یونس، آیت نمبر 11، وَإِذَا مَسَّ الْإِنسَانَ الضُّرُّ دَعَانَا، ییٚلہِ انسانس کانٛہہ تکلیف واتان، گِڑگِڑاوان چھُ، دعا چھُ کران، عاجزی چھُ کران رب العالمین سٕنٛدِس دربارس اندر، بِجَنبِهِ، چاہے لرِ پھِرنِس اندر یا ییٚمہِ ساتہٕ استادٕ آسن یا قائماً کھڑا ییٚلہِ آسن، قاعداً کھڑا ییٚلہِ آسن، او قائماً رکوعس اندر، سجدس اندر، ییٚلہِ کانٛہہ تکلیف واتان انسانس، یہِ چھُ امہِ ساتہٕ اللہ تعالیٰ ہس یاد کران۔ اللہ تعالیٰ فرماوان اَتھ سورہ یونس کِس 11مِس آیس اندر، فلما کشفنا عنہ الضر، ییٚلہِ أسۍ أمِس انسانس نِش تکلیف چھُ دوٗر کران، تکلیف چھُ دوٗر کران، یہِ چھُ مٔشراوان انسانس، یہِ چھُ مٔشراوان رب العالمینس۔ کان لم یدعونا الی ضر مسہ، مٔشِتھ چھُس گژھان، پتہٕ چھُنہٕ عٲجزی تہٕ انکسٲری کران نہ چھُ پتہٕ حمد کران بیان اللہ تعالیٰ سٕنٛدِس دربارس اندر، زن تٔمِس کانٛہہ تکلیف ووتمُتُے نہٕ آسان۔ كذلك زين للمسرفين ما كانوا يعملون۔ اللہ تعالیٰ کران بیان، یِتھے پٲٹھۍ چھِکھ أسۍ پتہٕ تِم مٔشراوان، یِمو مٔشرو حضرت اللہ جل جلالہ جل شانہ، ولكن أكثرهم لا يعلمون۔ مگر اکثریت چھِ تِمن لوٗکن ہٕنٛز، یِم نہٕ یہِ زانن، اللہ تعالیٰ سُنٛد وحدانیت سمجھِ ہن، زانہِ ہن، هو يحيي ويميت، زندٕ تھاون وول رب العالمین، موت واتناون وول رب العالمین، زندگی دِنہٕ وول تہٕ نِنہٕ وول رب العالمین، وإليه ترجعون۔ اسہِ گژھِ یقین آسُن، واپس چھُ اسہِ گژھُن در دربارِ حضرت اللہ جل جلالہ۔ بیٚیہِ لفظن اندر تٔمِس کٲریٖگرس سۭتۍ چھِ قسمان، تٔمِس کٲریٖگرس سۭتۍ چھِ قسمان، کوٚرُن پیدا بقدرت جن تہٕ انسان۔ وما خلقت الجن والانس الا ليعبدون۔ کوٚرُن پیدا بقدرت جن تہٕ انسان، چھِ تٔمۍ سٕنٛز حکمرٲنی عالمیٖنن، چھِ تٔمۍ سٕنٛز حکمرٲنی عالمیٖنن، چھُ تٔمۍ سُنٛد حکم آسمانن زمیٖنن۔ یہِ کینٛژھا سپدان کائناتس اندر۔ اکھ گوٚو امیُک علم رب العالمینس، نہ یہِ چھُنہٕ تہنٛدِ حکمہٕ بغٲر سپدان۔ یہِ چھُ سورُے انجام انن وول حضرت اللہ جل جلالہ جل شانہ۔ امہِ پتہٕ ٲسِن بے شمار درود و سلام، درود و رحمت از ایندم تا صبح قیامت۔ رب العالمین سُنٛد فضل و کرم، رحمت، رافت بر ذات اقدس حضرت رسول اللہ صلی اللہ علیہ وسلم، یِمو یہِ دین انسانیتس تام برابر تمی اندازٕ واتنو، ییٚمہِ اندازٕ پسند اوس رب العالمینس، ییٚمہِ اندازٕ نٲزِل کوٚر رب العالمینن بر ذات اقدس رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ بخاری مسلم کہِ روایت مطابق، بخاری مسلم دۄنوٕنی کتابن اندر روایت کرن حضرت عدی بن حاتم۔ حضرت عدی اوس مسلمان رضی اللہ تعالیٰ عنہ۔ حاتم گوٚو ییٚمِس ونان چھِ حاتمِ طائی۔ أمۍ سُنٛدُے اوس یہِ نیٚچوٗ، أمۍ اوٚن پتہٕ ایمان فتح مکہ دۄہ۔ یِہوٚے بنیو پتہٕ صحابی جلیل، یِہوٚے کرن روایت، قال سمعت رسول اللہ صلی اللہ علیہ وسلم۔ دپان مےٚ بوٗز از زبان محمد رسول اللہ صلی اللہ علیہ وسلم یقول ما منکم من احد۔ تِمو فرمو، صحابو، امتیو، کانٛہہ چھُنہٕ تۄہہِ منٛزٕ سُہ الا یتکلمہ اللہ لیس بینہ ترجمان۔ یُس بندٕ نہٕ کلام کرِ رب العالمینس سۭتۍ، درمیان دار آسٮ۪س نہٕ کانٛہہ، ترجمٲنی کرن وول آسٮ۪س نہٕ کانٛہہ، یعنی قیامت کہِ دۄہ کرِ رب العالمین پننٮ۪ن بندن سۭتۍ پانے کلام۔ پانے کرِ کلام رب العالمین۔ ملاقات دی رب العالمین مومنن تہٕ مومناتن۔ امہِ پتہٕ پرژھکھ پاک رب العالمین کینٛہہ سوال، کینٛہہ جواب دِن۔ یِم با ایمان، یِمن رٲضی آسہِ حضرت اللہ جل جلالہ جل شانہ۔ اتھ روایتس اندر یِژٕے ہن۔ بیٚین روایتن اندر فرماوان یِہوٚے صحابی، فرماوان، فرمووُکھ، کانٛہہ کتھ چھنہٕ سۄ ییٚمہِ سۭتۍ تُہۍ جنتس وٲتِو، مگر مےٚ چھو بیان تھٲومٕژ کٔرِتھ۔ کانٛہہ مسلہٕ چھُنہٕ سُہ ییٚمہِ سۭتۍ تُہۍ جہنم نِش بٔچِو، مےٚ چھُو بیان تھوٚومُت کٔرِتھ۔ چاہے تِم لۄکٕٹۍ مسلہٕ آسن یا بٔڑۍ مسلہٕ آسن۔ صحابہ کبار ٲسۍ اشارن پراران رسول کریم سٕنٛدٮ۪ن صلی اللہ علیہ وسلم، تِم ٲسۍ زانان اتھ اندر نجات۔ از چھُ واضح آیات آسان، واضح احادیث مبارک آسان۔ توتہِ میٲنۍ بٲے، میٲنۍ عزیز، میٲنۍ بزرگ سہل انگٲری زانان، یعنی دیٖن نہٕ تمہِ اندازٕ قبوٗل کران۔ بہٕ کرٕ پننٮ۪ن تِمن بزرگن گُزٲرِش، عزیز نوجوانن گُزٲرِش، یِم بالکل چھِ وقتس پٮ۪ٹھ یور یِوان، مگر پتہٕ بیٚہوان پٔتمٮ۪ن صفن اندر۔ نماز جٲیز، بہٕ ونہٕ نہٕ تِمن تُہنٛز نماز چھِ ناجٲیز، نماز جٲیز، مگر ثواب چھُ کم گژھان، ثواب چھُ کم گژھان۔ یہِ چھُ فرمانِ محمد رسول اللہ۔ واریاہہِ لٹہِ آسہِ یِمو میانیو بزرگو، عزیزو، جوانو بوٗزمُت۔ شاید چھِ یِم ییٚمہِ اندازٕ بیٚہوان پتھ، ژلنہٕ وِزِ نیرو گۄڈے۔ بس یُتُے چھُ مقصد، بیٚیہِ چھُنہٕ اتھ اندر کانٛہہ دُنیٲیی فٲیدٕ۔ نتہٕ چھُ واضح حدیث، یُس گۄڈٕنِکِس صفس اندر واتہِ، مٔنٛزۍ بنیو ثوابا تیوٗت، زن تہِ کوٚرُن اوٗنٹ قۄربان۔ یہِ چھُ صحیح حدیث رسول کریم سٕنٛز۔ ضعیف وضعیف چھُنہٕ یہِ کینٛہہ۔ دوٚیمِس صفس اندر ووت، تیوٗت چھُ ثواب، زن تہِ کٔرٕن گاو قۄربان۔ ترٛیٚیمِس صفس اندر ووت، زن تہِ کوٚرُن کٹھ قۄربان۔ ژوٗرمِس صفس اندر ووت، زن تہِ بٲگرووُن کۄکُر رۄبہٕ سٕنٛدِ رضا خٲطرٕ۔ پوٗنٛژمِس صفس اندر ووت، زن تہِ کوٚرُن ٹھوٗل قۄربان۔ یعنی درجہٕ بہ درجہٕ آو، سُلہِ یِتھ، 11:30 یِتھ، 11:45 یِتھ، 11 بجہِ یِتھ۔ میٲنۍ بٲے چھِنہٕ یہِ جان کران کینٛہہ۔ نماز جمعہ جٲیز تِہُنٛد، مگر ثواب پنُن چھُ ہنٛگ تہٕ منٛگ ضایع کران۔ صحابہ کبار ٲسۍ لۄکٹٮ۪ن تہٕ بڑٮ۪ن مسلن اندر سنان۔ اکہِ دۄہ فرموو خطبس دوران رسول رحمتن صلی اللہ علیہ وسلم، کس تام صحابیس کھڑا اوس، "اجلس، پتھر بیٚہہ۔" اکھ صحابی اوس اورٕ اژان امہِ ساتہٕ دروازس، اکھ کھۄر اوسُن ژونمُت، بیاکھ اوس وۄنۍ پتھ۔ یہِ بیوٗٹھ امی اندازٕ، اکھ کھۄر نٮ۪بر، بیاکھ اندر۔ خطبہٕ پتہٕ فرمووہس نمازِ پتہٕ، "ہے بایا یارا، یہِ کیازِ بیوٗٹھُکھ یِتھ پٲٹھۍ؟" دوٚپُن، "تۄہہِ فرمووُ نہٕ حض اجلس، پتھر بیٚہہ۔ مےٚ دوٚپ، اگر بہٕ جل جل اتھ حُکمس عمل کرٕ نہٕ، مےٚ ما گژھِ ناراض رب العالمین۔ بہٕ حض بیوٗٹھُس امی انداز۔" فرمووہس، "ژےٚ وَنیٛامی نہٕ۔ مےٚ وَنیٛاو تٔمِس یُس اندر اوس آمُت، یہِ اوس کھڑا، أمۍ سٕے فرمایام پتھر بیٚہہ۔ مگر ہُمۍ نیوٗ یہِ یوٗت سیریس، اکھ کھۄر نٮ۪بر، بیاکھ اندر۔" یہِ اوس فرمانِ رسول صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ بہرحال، اللہ تعالیٰ واتنٲیِن بے شمار درود حضرت رسول کریمس۔ اسہِ دِن بار بار درود پرنُک توفیق تہٕ عمل کرنُک توفیق۔ حمد و ثنا تہٕ درود کہِ مختصر اظہار پتہٕ پارے عمُک اکھ مشہوٗر سورہ شریف، سورہ عبس وتولیٰ۔ امہِ کٮ۪ن کینٛژن آین ہُنٛد سپُد تلاوت۔ یہِ چھُ نٲزِل گوٚمُت یہِ سورہ شریف مکی زندگی اندر برذاتِ اقدس رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ امہِ کِس شانِ نزولس اندر چھُ لیکھِتھ، اکہِ دۄہ ٲسۍ قریشن ہٕنٛدۍ کینٛہہ خاص انسان مجلس اندر آمٕتۍ، دیٖنس متعلق سوال کرنہِ آمٕتۍ، دیٖن زاننہِ آمٕتۍ۔ خدمتِ اقدسس اندر رسول کریم سٕنٛدِس صلی اللہ علیہ وآلہ وسلم۔ صبحٲے صبحٲے آمٕتۍ۔ صحابی اکھ آو، ییٚمۍ سُنٛد مشہوٗر ناو عبداللہ ابن ام مکتوم۔ عبداللہ ابن ام مکتوم مشہوٗر صحابہٕ صٲب، مگر یہِ اوس چشمو کِنۍ نابینا۔ چشمن ٲسٕس کمزوری گاشس اندر۔ یہِ آو أمِس چھُنہٕ پتہ کُس چھُ ییٚتٮ۪ن بِہِتھ، کیٛاہ چھُ بِہِتھ۔ سلام کٔرٕن، کمہِ تام مسلٕچ ٲسٕس وضاحت ژھانٛڈٕنۍ۔ یہِ تہِ آو مسلہٕ ہٮ۪تھ در خدمتِ رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ أمِس چھُنہٕ معلوٗم، أچھن ہٕنٛزِ کمزوری ہٕنٛدِ وجہ۔ کتھ بوٗزُن، مگر أمِس چھَنہٕ پتہ کم چھِ آمٕتۍ دیٖن سمجھنہِ یا دیٖنس متعلق سوال جواب کرنہِ۔ أمِس کُن کوٚر نہٕ اَمہِ ساتہٕ توجہ رسوٗلِ کریٖمن صلی اللہ علیہ وسلم۔ کیٛازِ کوٚرُکھ نہٕ؟ یہِ چھُ پنُن، یہِ چھُ صحابی، یہِ چھُ میون عزیٖز۔ یِم چھِ نٔے، یِم چھِ دیٖن وٲے زانان، یِم آمٕتۍ چھِ سمکھنہِ، یِم روٗدۍ یِمنٕے کُن محو۔ قریشن ہٕنٛدٮ۪ن زِٹھٮ۪ن کُن روٗدۍ یِم امہِ لحاظہٕ محو زِ یِم چھِ نٔے، یِم چھِنہٕ وٕنہِ مُسلمان۔ یِم سمجھاووکھ، شاید ما انہِ یِمو منٛز کانٛہہ ایمان۔ ہُمِس ہٮ۪کو پتہٕ تہِ ؤنِتھ، سُہ چھُ پننیو اندرٕ۔ أمِس کُن کوٚرُکھ نہٕ توجہ کینٛہہ۔ یہِ گوٚو نہٕ پسند رب العالمینس۔ آیہِ کریم گوٚو نٲزِل، عبس وتولیٰ۔ وُچھُن گژھِ تفسیٖر امیُک قرآنِ مجیدس اندر، عبس وتولیٰ، روے پھِرُکھ، توجہ کوٚرُکھ نہٕ، یعنی روے مبارک کوٚرُکھ نہٕ أمِس کُن۔ میٖروایزِ کشمیٖرن لیوٚکھ امیُک معنی، أمۍ کیٛازِ پھیُر بُتھ، یہِ کیٛازِ کوٚرُن؟ یعنی یہِ اوس جلیل القدر صحابی، یہِ زٲنِتھ ہا، یہِ چھُ آمان شاید نہٕ اوے۔ عبس وتولیٰ، أمۍ کیٛازِ پھیُر بُتھ؟ بیٚیِس جایہِ لیوٚکھ میٖروایزن امیُک معنی، روے مبارک ژوٚکرووُن۔ یہِ چھِ کٲشِر کتھ۔ روے مبارک ژوٚکرووُن، بیٚیہِ پھِرُن بیٚیِس طرفس کُن۔ عبس وتولیٰ، روے مبارک ژوٚکرووُن، بیٚیہِ پھِرُن بیٚیِس طرفس کُن۔ فارسی والیو چھُ امیُک ترجمہٕ لیوٚکھمُت چین بہ جبین۔ فارسی یُک لفظ چھُ چین بہ جبین، گوٚو ڈیکس کھٲرٕن گیٖنۍ۔ ییٚلہِ أسۍ کٲنٛسہِ مُتعلِق کینٛہہ چھُ آسان ہنا توجہ کرو نہٕ، یِہوٚے ناگوار ہیوٗ گژھِ، دَپان، ہے، أمِس کھٔژ ڈیکس گیٖنۍ، أمۍ نہ سا کوٚر مےٚ کُن توجہ کینٛہہ۔ مٲنۍتو، فارسی والیو چھُ اَمہِ لفظُک یِہوٚے معنی لیوٚکھمُت، چین بہ جبین شد، یعنی جبینِ مُقدسس کھٲرٕکھ گیٖنۍ۔ أن جاءه الأعمیٰ۔ کیٛاہ ییٚمہِ موٗجوٗبا کہِ اکھ اعمیٰ صحابی آیاو در خدمتِ محمد رسول اللہ صلی اللہ علیہ وسلم؟ ادٕ ٲسۍ قریش، ادٕ ٲسۍ بٔڑۍ، ادٕ ایمان انہِ ہے نا، نہ انہِ ہے نا، مگر قدر و منزلت، عظمت صحابی سُنٛد، تٔمِس صحابی سُنٛد یُس چشمانِ مبارکو کِنۍ کمزور۔ شاید ووٚن یی وٕچھِتھ شیخ نور الدین رحمت اللہ علیہن، دوٚپُن، سُہ چھُنہٕ وٕچھان قیلن تہٕ قالن، سُہ چھُ وٕچھان دِلہٕ کٮ۪ن حالن کُنُے۔ ادٕ ٲسۍ قریشن ہٕنٛدۍ سردار، ادٕ ٲسۍ بٔڑۍ مٔہنی آمٕتۍ دیٖن سمجھنہِ۔ عبس وتولیٰ، جبینِ مبارکس کیٛازِ کھٲر أمۍ گیٚنۍ؟ بُتھ رویہِ مبارک کیٛازِ ژوٚکرووُکھ؟ بیٚیہِ پھِرُکھ بیٚیِس طرفس کُن۔ حالانکہ اگرچہ أمِس صحابی سُنٛد عظمت پتہ ٲس حضرت رسول کریمس صلی اللہ علیہ وآلہ وسلم، ییٚمہِ اندازٕ کریاکھ نہٕ أمِس کُن توجہ۔ یہِ چھُ پنُن قریب، أمِس سۭتۍ کرو پتہٕ کتھ، بوزوس مسلہٕ، پتہٕ ونہوس جواب۔ ہُمو منٛز ما انہِ کانٛہہ ایمان؟ وما یدریک لعلہ یزکی۔ عرشہٕ وٲلِس آو غصہٕ۔ کیٛاہ حض؟ تۄہہِ پھِروا رویہِ مبارک بیٚیِس کُن؟ جبیٖنِ مُبارک ژوٚکرووا۔ یہِ چھُ عظمت وول صحابی، یہِ چھُ بندٕ رب العالمین سُنٛد۔ تۄہہِ کیازِ کوٚروٕ نہٕ أمِس کُن توجہ؟ یا یہِ زٲنِتھا زِ ہُمن تبلیغ کرنہٕ سۭتۍ واتہِ زیادٕ فٲیدٕ؟ أو يذكره فتنفعه الذكرى۔ شاید ییٚمہِ موٗجوٗب ہُمن کرو نصیحت، تمہِ سۭتۍ واتہِ زیادٕ فٲیدٕ، مگر عرشہِ وٲلِس نِش حض یِہوٚے برگزیدٕ یا رسول اللہ صلی اللہ۔ أتھۍ چھِ ونان محبوبیت شان۔ أتھۍ چھِ ونان اللہ تعالیٰ سُنٛد پسندیدٕ آسُن، ٹوٹھ آسُن۔ أما من استغنى، أما من استغنى۔ پتہٕ روٗدۍ ہُم، یِمن کُن تۄہہِ توجہ اوسوٕ، تِم حض چھِ بے پروٲہی برتان دیٖنس سۭتۍ۔ تِم چھِ تُہنٛدِس ذاتس سۭتۍ بے پروٲہی برتان، یعنی کفارانِ مکہ، یہِ حض چھُ دِلہٕ صاف یا رسول اللہ صلی اللہ علیہ وسلم، فأنت له تصدى۔ تۄہہِ حض شوٗبہِ ہے، تُہۍ کٔرِو أمۍ سٕے کُن توجہ یا رسول اللہ صلی اللہ علیہ وسلم، وما عليك إلا أن يزكى، وما عليك ألا أن يزكى۔ تۄہہِ نہ حض شوٗبہِ ہے نہٕ أمِس کُن عدمِ توجہی کرٕنۍ۔ یہِ چھُ امہِ سوٗرُک شانِ نزول، ییٚمہِ ساتہٕ یہِ نٲزِل گوٚو برذاتِ اقدسِ حضرت رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ أتھۍ سوٗرس اندر انسٲنی تخلیٖقُک تذکرٕ کران اللہ تعالیٰ، من أي شيء خلقه، من نطفة خلقه فقدره۔ انسانس چھنا پتہ یہِ کمہِ چیٖزٕ نِش کوٚر پٲدٕ رب العالمینن، یہِ کمہِ چیٖزٕ نِش کوٚر پٲدٕ رب العالمینن ماجہِ ہٕنٛدِس شِکمس اندر۔ ثم السبيل يسره، ثم السبيل يسره۔ امہِ پتہٕ کٔرٕن اہنٛدِ خٲطرٕ دُنیاہس اندر وتھ آسان۔ ماجہِ ہٕنٛدِس شِکمس اندر کوٚرُن یہِ پٲدٕ، دُنیاہس اندر یِنہٕ خٲطرٕ کٔرٕن اہنٛدِ خٲطرٕ آسان وتھ، سہل کٔرٕن وتھ۔ ثم أماته فأقبره۔ مضموٗن چھُ مےٚ یہِ۔ ثم أماته فأقبره۔ پتہٕ چھُس بیٚیہِ مرُن۔ پتہٕ یِیہِ قبرِ اندر واتناونہٕ۔ یہِ کرن اتھ سورہ شریفس اندر انسٲنی تخلیٖقس متعلق بیان رب العالمین، ثم أماته فأقبره۔ أمِس انسانس چھُ مرُن اور امہِ پتہٕ واتہِ یہِ قبرِ اندر۔ یُس یتھ دُنیاہس اندر آو یا یِیہِ، أمۍ سُنٛد دُنیاہس اندر یِنُے چھُ اعلان، أمِس ہسا چھُ دُنیا منٛز واپس نیرُن۔ یہِ چھُ وعدٕ کوٚرمُت سانیو ارواحو، عالمِ ارواحس اندر رب العالمینس سۭتۍ، تِم کٔرِہِن یا متہٕ کٔرِہِن۔ یہِ چھُ قانوٗنِ قۄدرت، یُس یتھ دُنیاہس اندر آو یا یِیہِ، أمِس چھُ واپس نیرُن۔ اور اوے چھُ یہِ موت تہِ پننہِ وقتہٕ تھوٚمُت اللہ تعالیٰ ہن بندٕ سٕنٛدِ خٲطرٕ انعام، خاص کر مومن سٕنٛدِ خٲطرٕ۔ ذرا کٔرِو تُہۍ تدبر، اگر تِم سٲری زندٕ آسہِ ہن یِم آدمہٕ سٕنٛدِ پٮ۪ٹھٕ از تام آیہِ، یہِ دُنیا کوتاہ بے مزٕ آسہِ، ییٚتہِ کۭژاہ بھیٖڑ آسہِ، ییٚتہِ کۭژاہ پریشٲنی آسہِ، ییٚتہِ کوتاہ ادیڑ پن آسہِ، ییٚتہِ کۭتیاہ بیمار آسہِ۔ ییٚمہِ دُنیہٕچ آسہِ ہے تیٚلہِ عجیٖب حالت، اگر نہٕ اللہ تعالیٰ ہن پننِس وقتس پٮ۪ٹھ أمِس انسان سٕنٛدِ خٲطرٕ موت آسہِ ہے تھوٚمُت۔ موتٕچ حقیٖقت۔ ابن ماجہ کہِ حوالہٕ آو، مجلسہِ اندر کوٚر أکۍ صحابین عرض، بہتریٖن مومن کُس حض گوٚو یا رسول اللہ صلی اللہ علیہ وآلہ وسلم؟ فرمویکھ، ییٚمِس پرٛٮ۪تھ وِزِ موت آسہِ یاد۔ میانیو بزرگو تہٕ عزیز نوجوانو، عید الاضحیٰ اوس ؤری پٮ۪ٹھ آمد، تیٲری، فلٲنۍ دۄہ، کیلنڈر آیہِ تہٕ درٛایہِ۔ عیٖدے منٲو، الحمدللہ، بار بار یژھِن رب العالمین، مگر سانہِ زندگی ہُنٛد اکھ کیلنڈر مۄکلیو، سانہِ زندگی ہُنٛد اکھ ؤری مۄکلیو۔ یہِ أسۍ پرُس ؤریَس اندر کٔرِتھ ہٮ۪کہٕ ہاو، وۄنۍ ہٮ۪کو نہٕ آز کٔرِتھ کینٛہہ۔ اگر کرو تہِ، مگر کینٛہہ نٔے چیٖز چھِ منظرِ عامس پٮ۪ٹھ یِوان، یعنی ادب تہٕ احترام رسول کریم سُنٛد صلی اللہ علیہ وسلم۔ یہِ چھُ مومنانہٕ زیور، مومنانہٕ شان۔ مگر کینٛہہ مسلمان بٲے سگریٹ چٮ۪وان چٮ۪وان نٔلۍ چھِ ٲسس اندر خۄدایس تہٕ رسولس پٮ۪ٹھ صلی اللہ علیہ وسلم۔ کینٛہہ مسلمان باے، ہے وۄنۍ امہِ بغٲر چھِنہٕ أسۍ مسلمان، ہے ژٕے گژھ تہٕ گۄڈٕ جنتس، ہے ژےٚ گوٚوُے جنت، مےٚ چھُنہٕ ضروٗرتھٕے، نعوذ باللہ۔ یہِ چھُ گُستٲخی رسول کریم سٕنٛدِس مِشنس سۭتۍ۔ دورِ حاضرُک اکھ واقعہ چھُ، اتھ چھِ کمٕے کینٛہہ ؤری گٔمٕتۍ۔ مصرٕکۍ أکۍ گورنرن دیُت ایوارڈ أکِس نابینا ادیٖبس۔ یاد ٲسۍزیو یِم چیٖز تھاوان، یہِ چھُ لیٹسٹ، کمٕے کینٛہہ ؤری گٔمٕتۍ۔ مصرٕکۍ أکۍ گورنرن دیُت ایوارڈ أکِس ادیٖبس۔ ادیٖب اوس نابینا، ناو چھُس طاہا حسین۔ یِہوٚے آو بُلاونہٕ أکِس مجلسہِ اندر، ژےٚ ہسا دِمہوے ایوارڈ، یِتھ پٲٹھۍ گورنمنٹ دِوان چھُ مُختٔلِف شعبن اندر۔ دیُتہس ایوارڈ۔ امہِ پتہٕ یُس جمعہ آو، دپان مصرٕکِس أکِس جامعس اندر ووٚتھ خطیب صٲب اکھ خطبہٕ پرنہِ۔ أمۍ کٔرۍ تعریٖف أمِس گورنر سٕنٛدۍ۔ گورنر سٕنٛدۍ کٔرِن تعریٖف۔ أمۍ ہسا دیُت ایوارڈ نابینا ادیٖبس۔ وارٕ سمجھزیو، بیٚیہِ سمجھزیو۔ مگر عربی پٲٹھۍ ووٚنُن امہِ ساتہٕ، دوٚپُن، جاء الاعمیٰ طٰہٰ حسین۔ جاء الاعمیٰ طٰہٰ الحسین، فما عبس بوجهه وما تولى۔ ہے، طٰہٰ حسین چھُ نابینا ادیٖب، أمِس دیُت گورنرن ایوارڈ۔ گورنرن کوٚر نہٕ عدم توجہی، گورنرن پھیُر نہٕ روے بیٚیِس طرفس، اشارٕ اوس ہۄتھ کُن، یُس ہُمہِ ساتہٕ روے پھیُر رسول کریمن صلی اللہ علیہ وسلمن، یُس عرشہِ کیاگن ووٚن، أمۍ کیازِ پھیُر روے؟ خطیب صٲبن کٔرۍ تعریٖف گورنر سٕنٛدۍ، مگر الفاظ کٔرِن قرآنٕکۍ یِم استعمال، جاء الاعمیٰ طٰہٰ حسین فما عبس بوجهه وما تولى۔ ہے، طٰہٰ حسین اعمیٰ ہس دیُت ایوارڈ گورنرن، مگر عدم توجہ کوٚرُن نہٕ، روے پھِرُن نہٕ بیٚیِس طرفس کُن کینٛہہ۔ کانٛہہ نیت بڑٕ ہلکہٕ آسان۔ دپان نماز ییٚلہِ ادا گٔے، اتہِ اوس مصرُک اکھ مشہوٗر سلفی عٲلِم۔ چھُ ہمیشہِ اَسہِ انشاءاللہ ذمہٕ وٲری آسٕنۍ گژھِ قیامتس تام۔ مصرُک اکھ مشہوٗر سلفی عالم محمد شاکر۔ أمۍ سُنٛد نیٚچوٗ گوٚو احمد شاکر، سُہ گُزریو پیورسٕے۔ مےٚ چھُ 1993 اندر أمِس سۭتۍ مُلاقات گوٚمُت۔ احمد شاکر مشہوٗر سلفی عٲلِم۔ أمۍ سُنٛدُے مول اوس مجلس اندر محمد شاکر۔ دپان ییٚلہِ نماز مۄکلٲوٕکھ وۄنۍ یہِ ووٚتھ تھوٚد۔ دوٚپنکھ، لوٗکو، سٲری دۄہراوو نماز نٔو۔ خطیب صٲبن ہسا کٔر گُستٲخی رسول کریمس متعلق صلی اللہ علیہ وسلم۔ خطیب صٲبن کٔر گُستٲخی، گُستٲخی یوت نہٕ، أمۍ کوٚر کفرُک ارتکاب۔ أمۍ کیازِ ؤنۍ عام انسانس متعلق تِم الفاظ یِم عرشہِ وٲلۍ ونیایہِ رسول کریمس متعلق صلی اللہ علیہ وسلم؟ تمام لوٗکھ پرنٲیِن نٔو نماز۔ اَمہِ منٛز چھُ نیران منصب رسالت، احترام تہٕ ادب حضرت رسول کریم صلی اللہ علیہ وسلم۔ تِہُنٛد کانٛہہ فرمان گژھو نہٕ أسۍ ہلکہٕ نِنۍ۔ تتھ پٮ۪ٹھ گژھو نہٕ دپان، ہے، أمِسٕے گوٚو جنت، ہے، یُتُے چھا دیٖن؟ دیٖن چھُ دیٖن۔ دیٖن چھُ اتباع رسول اللہ صلی اللہ علیہ وسلم۔ اتھ سورہ شریفس اندر چھُ اللہ تعالیٰ عبداللہ ابن ام مکتوم سٕنٛدِ پتہٕ انسٲنی تخلیقُک تذکرٕ کران۔ عبداللہ ابن ام مکتوم تہِ اوس مؤذن۔ یہِ تہِ تھٲیزیو یاد۔ بعضے چھُ مسلہٕ پرٛژھان، ہتہٕ حض، یہِ حض تھوڑا کمزور أچھو کِنۍ، یہِ ہیٚکیٛاہ بانگ پٔرِتھ؟ ہیٚکہِ پٔرِتھ، امامت تہِ ہیٚکہِ کٔرِتھ، عشاء کٔرِتھ، اگر بدل آسہِ، افضل گوٚو تی، مگر ہیٚکہِ کٔرِتھ۔ عبداللہ ابن ام مکتوم تہِ اوس اعمیٰ، بلکہِ اوس بلال پران بانگ سحری ہٕنٛز۔ تہجدٕچ بانگ اوس پران حضرت بلال رضی اللہ تعالیٰ عنہ۔ پتہٕ ٲسۍ ییٚمِس فرماوان، "وۄتھ سا ہے، صبح فجر سپدیو، ژٕ پر فجرٕچ اذان۔" یہِ اوس عبداللہ ابن ام مکتوم رضی اللہ تعالیٰ عنہ۔ اتھ سورہ شریفس اندر موتٕچ حقیقت، یعنی موت چھُے سۭتے کوٚتُو مالہِ ژٔلۍ زِ۔ موت چھُے سۭتے کوٚتُو مالہِ ژٔلۍ زِ۔ کھیٚلہِ منٛز کڑیو ژٲرِتھ اکھ۔ موتٕچ شربت چنہٕ روٚس نہٕ بٔلی زِ۔ سُلہِ کونہٕ گٔیوکھ ژیٖنِتھ کتھ۔ کون آوُے جوٲنی اندر؟ جوٲنی اندر، نوجوٲنی اندر، ادیڑ پنس اندر، کیازِ سمجھُتھ نہٕ ژےٚ یہِ حقیقت زِ یہِ دُنیا چھُ عارضی دُنیا، یہِ چھُنہٕ ہمیشہِ روزن وول دُنیا کینٛہہ، ییٚتہِ چھُ کوچ کرُن اور کامیاب چھُ سُے۔ مشکات کہِ حوالہٕ، الموت تحفة للمؤمن۔ موت چھُ پننِس وقتس پٮ۪ٹھ اللہ تعالیٰ سُنٛد انعام۔ سورہ انبیاءس اندر، کل نفس ذائقة الموت افلا یعلم اذا بعثر ما فی القبور۔ کیٛاہ سا تُہۍ چھِو نا زانان، ییٚلہِ تمام قبرو منٛز، تمام قبرو منٛز دفن گٲمٕتۍ انسان کڑنہٕ یِن، کنفیوجن گژھِ۔ ہتہٕ حض غٲر مسلمن نَے چھِ قبر آسنٕے اکثرن، تِمے چھِ زالان۔ قبر چھُنہٕ مقصد اتٮ۪ن سۄ زٔمیٖن یۄس أسۍ 2.5 گز کھنان چھِ، یِہوٚے چھُنہٕ مقصد۔ لفظِ قبرُک چھُنہٕ یہِ صحیح معنی کینٛہہ، یہِ تہِ چھُ اکھ معنی صحیح۔ قبر چھُ ییٚتٮ۪ن انسٲنی جسمُک کانٛہہ ذرٕ آسہِ پوٗشیٖدٕ۔ سُہ غٲر مسلم سُرٕ پھوٚل ٲسۍتن گنگایہِ اندر بہاونہٕ پتہٕ تہٕ سمندر کِس ژٔکِس اندر ٲسۍتن ووتمُت، یہ قبر ہے، یہ قبر ہے۔ سُہ عیساین ہٕنٛدۍ پٲٹھۍ کُرسی پٮ۪ٹھ بِہِتھ تھاونہٕ آمُت، کُرسی ہٮ۪تھ زٔمیٖنس اندر دفن گوٚمُت، یہِ چھِ قبر۔ قبر دٔپِتھ چھُنہٕ قبرستانٕے یوت، قبر دٔپِتھ چھُنہٕ سۄ یوت قبر یۄس أسۍ قبر کھنان چھِ بحیثیت مسلمان۔ قبر دٔپِتھ چھُ معنی انسٲنی جسمُک کانٛہہ تہِ ذرٕ ذرات ییٚتٮ۪ن مدفوٗن آسہِ، ییٚتٮ۪ن پوٗشیٖدٕ آسہِ، رویہِ زٔمیٖنس اندر، سمندرن اندر، جنگلن اندر، یہِ چھُ معنی قبر اتھ بیان کوٚرمُت۔ اوے فرماوان اللہ تعالیٰ سورہ ممتحنس اندر، یا ایھا الذین آمنوا، یا ایھا الذین آمنوا، با ایمانو، مسلمانو، خدا پرزناون والیو، منصب نبوت سمجھن والیو، تتوفوا قوما غضب اللہ علیہم۔ تِمن لوٗکن سۭتۍ مہ کٔرِو یارانہٕ دوستانہٕ۔ تتولوا قوما غضب اللہ علیہم، یِمن اللہ تعالیٰ ہن غضب کوٚر نٲزِل یتھ وننس پٮ۪ٹھ زِ موٗد تہٕ مۄکلیو انسان۔ کلمہٕ پٔرۍ پٔرۍ تہِ چھِ أڑۍ لُکھ یہِ ونان، موٗد تہٕ مۄکلیو انسان۔ اللہ تعالیٰ فرماوان، قد یئسوا من الآخرة، تِم چھِ آخرت نِش نا اُمید سپدیمٕتۍ۔ تِمو چھنہٕ ییٚتہِ تِم عملہٕ کرِمژٕ، ییٚمہِ سۭتۍ تِمن آسہِ ہے آخرتٕچ رٕژ اُمید۔ أسۍ گژھو اُمید تھاوٕنۍ رب العالمینس۔ کیٛاہ اُمید؟ زِ آخرتس اندر دی سُہ اسہِ رُت بدلہٕ۔ یہِ نہٕ نا اُمید ٲسِو آسان۔ کیٛاہ سا قۄربان کوٚرتھا؟ ہتہٕ حظ، یہِ گوٚوا سون قۄربان؟ کیٛازِ گوٚو نہٕ؟ یہِ گوٚو قۄربان انشاءاللہ۔ حلال اوس، حلال پٲٹھۍ کوٚر، واتنوو مسنوٗن طریٖقس اندر، یہِ چھِ عمل۔ امِچ گژھو أسۍ رٕژ اُمید تھاوٕنۍ از دربارِ حضرتِ اللہ جل جلالہ، اُمید رب العالمین۔ رٕژ اُمید تھاوٕنۍ۔ البتہ تکبر تہٕ گُمنڈ تہِ گژھِ نہٕ آسُن۔ تکبر تہٕ گُمنڈ تہِ گژھِ نہٕ آسُن۔ پتہٕ روٗد موت، اتھ چھُ پننِس وقتس پٮ۪ٹھ یُن، اتھ چھُ پننِس وقتس پٮ۪ٹھ یُن۔ کما یئس الکفار، تِم لوٗکھ گٔے نا اُمید، یِمو یہِ دوٚپ، موٗد مۄکلیو اِنسان، آخرتس اندر چھنہٕ کانٛہہ کامیٲبی۔ قرآن ونان، یی ووٚن کٲفرو، اگر کانٛہہ کلمہٕ پٔرِتھ یی ونہِ، ہے، ییٚمہِ دُنیا منٛز نیرنہٕ پتہٕ چھنہٕ کانٛہہ زندگی، نعوذ باللہ، جنت چھُنہٕ، جہنم چھُنہٕ، تٔمۍ تہِ کوٚر اِنکار۔ سُہ سپدیو کفرُک مرتکب۔ اوے ٲسۍ بار بار فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم، اللہم انی اعوذ بک من عذاب القبر۔ بار بار منگان، اُمتس ہیٚچھناوان، رۄبس ٲسۍزیو منگان، رۄبا، اسہِ دیٖزِ قبرِ ہٕنٛدِ عذابہٕ نِش نجات۔ رۄبا، اسہِ تہِ، سانٮ۪ن مالٮ۪ن ماجن تہِ، عزیز و اقاربن تہِ۔ کۭژاہ تہِ زندگی ٲسۍ حضرت آدم علیہ السلامس 1000 ؤری، نوح علیہ السلامن کوٚر 950 ؤرین تبلیغ، ابراہیم خلیل اللہ ملتُک جدِ امجد، حضرت سلیمان علیہ السلام سٲرسٕے رویہِ زمینس پٮ۪ٹھ حکم کرن وول، حضرت اسماعیل علیہ السلام دُنیاہُک گۄڈنیُک انسان یُس رۄبہٕ سٕنٛدِ رضا خٲطرٕ مٲلِس برونٛٹھ کنہِ پنٕنۍ گردن نٮ۪مراوان، ژٕ لاگ شرٛاکھ، ژٕ لاگ شرٛاکھ، ستجدنی ان شاء اللہ من الصابرین۔ یہِ گوٚو یِمن جلیل القدر تہٕ اولو العزم انبیاء کرامن متعلق سورہ زمرس اندر جناب رسول کریم صلی اللہ علیہ وسلم۔ اگر از تام کٲنٛسہِ یہِ آسہِ نہٕ وُچھمُت، یورٕ گٔژھِن یا ییٚتھٕے مُژرٲیِن قرآنِ مجید، انک میت و انہم میتون۔ تۄہہِ تہِ حظ ییٚمہِ دُنیا منٛز نیرُن۔ لفظِ میت چھُ عربی لفظ، پرٛٮ۪تھ ڈکشنری اندر چھُ امیُک معنی مرُن۔ تی لیوٚکھ میٖر واعظ کشمیٖرن تہِ امیُک معنی مرُن۔ بہٕ چھُس ادبن ونان، تۄہہِ تہِ حظ ییٚمہِ دُنیا منٛز نیرُن، یِمن تہِ حظ نیرُن یا رسول اللہ صلی اللہ علیہ وسلم۔ صحابن اندر حضرت سلمان الفارسی رضی اللہ تعالیٰ عنہ، 250 ؤری عمرِ مبارک۔ صحابن اندر چھُ یِہوے جلیل القدر صحابی سُہ، ییٚمۍ سُنٛد عمرِ مبارک 250 ؤری۔ مگر امہِ پتہٕ تہِ پیوس دُنیا منٛز نیرُن، امہِ پتہٕ تہِ پیوس دُنیا منٛز نیرُن۔ اوے ونان رب العالمین، یا ایھا الانسان ما غرک بربک الکریم۔ اے انسان، کٔمۍ ژوٚٹُکھ ژٕ عظمت وٲلِس آغس نِش؟ کٔمۍ دوٗر رووُکھ ژٕ رۄب کرمہٕ وٲلِس رب العالمینس نِش؟ یعنی موتٕچ شربت، امہِ نِش نہ بچوو کانٛہہ، نہ بچہِ کانٛہہ۔ اوے ونیاو اسہِ کٲشِرۍ پٲٹھۍ، کٲشِرۍ واعظن حضرت شیخ نور الدین رحمت اللہ علیہن دوٚپُن، دۄہ اکے لم لم لگہِ یتھ جانس۔ کیٛاہ پیغام یِمن اولیاء کرامن ہُنٛد۔ مگر کوٚت واتنٲیِکھ یِم؟ اڑیو تھوو زوٗل زالنس تام، اڑیو تھوو ماز بند کرنس تام، اڑیو تھوو چاے بٲگراونس تام، اڑیو تھوو یہِ صاحب ٹنگہٕ ہچن ہُنٛد توٚبرُک اننس تام۔ مگر پیغام وٕچھِو، حضرت شیخ نور الدین رحمت اللہ علیہ دپان، دۄہ اکے لم لم لگہِ یتھ جانس، أنٛدۍ أنٛدۍ یار بٲے سمنم کٔتۍ۔ اگر یہِ اکھ کلام فکرِ ترِ، حضرت شیخ نور الدین رحمت اللہ، أنٛدۍ أنٛدۍ یار بٲے سمنم کۭتۍ، سٔمِتھ بٲے بٲے والنم سرٛانس، لٔمۍ لٔمۍ بارو دِنمو کۭتۍ، سٔمِتھ بٲے بٲے والنم سرٛانس، لٔمۍ لٔمۍ بارو دِنمو کۭتۍ۔ ثم أماتہ فأقبرہ۔ سٲری آسن جمع، یِم سرٛانس والن انسانس بارو آسن دِوان۔ پنٕنۍ عزیز و اقارب آسن بڑِ بڑِ ودان، مگر تِہنٛدِ ودنہٕ سۭتۍ نہ بچوو از تام کانٛہہ، نہ بچہِ أزکہِ پٮ۪ٹھٕ کانٛہہ۔ یہِ چھِ اکھ اٹل حقیقت، یونیورسل ٹروتھ، کتاب الروح کہِ حوالہٕ آمُت۔ حضرت عمرو بن دینار، یہِ چھُ تابعیٖنن اندر اکھ بزرگا اکھ۔ یاد تھٲیزیو واقعہ، برونٛٹھ ٲسۍزیو پکناوان، کیازِ دعا کوٚر حضرت رسول کریم صلی اللہ علیہ وسلمو، سرسبز و شاداب ٲسِن سُہ، ییٚمۍ میون کلامہ بوٗز۔ ادٕ یا ڈائریکٹ بوٗزُن تمہِ ساتہٕ بحیثیت صحابی، یا صحیح سندٕ سان تٔمِس تام ووت، امہِ پتہٕ واتنووُن بیٚیِس۔ مگر پنُن حٲشہِ چڑھوونس نہٕ کینٛہہ۔ مےٚ اوس راتھ اکھا کران فون گاندربل پٮ۪ٹھ، بڑٕ کٔرِن اوس سُہ واریاہ کینٛہہ ونان، تہِ وننٕے گژھٮ۪م گُلہٕ۔ دوٚپُن، ژےٚ چھُتھ نہ حظ اوترٕ دوٚپمُت، ییٚمۍ خۄدایس بغٲر قسم ہوو کٲنٛسہِ ہُنٛد، تٔمِس ہسا کوٚر قتل۔ مےٚ دوٚپُس، نہ، ہرگز چھُنہٕ مےٚ یہِ ووٚنمُت۔ مےٚ چھُنہٕ ہرگز میون کانٛہہ لفظ زندگی اندر کرٮ۪کھ نہٕ ژٕ یہِ ثٲبت۔ دوٚپُن، نہ حظ، تہِ چھُتھ نہٕ ووٚنمُت۔ ژےٚ حظ چھُتھ ووٚنمُت، ییٚمۍ خۄدایس بغٲر ہوو قسم کٲنٛسہِ ہُنٛد، تٔمۍ کوٚر شرک۔ مےٚ دوٚپُس، یہِ چھُ حدیث رسول اللہ صلی اللہ علیہ وسلم۔ یعنی یہِ ہن چھُ حدیث، یہِ ہن چھُ مےٚ ووٚنمُت۔ پننی روایت بیٚیہِ ہن کرٕنۍ، ہے، تٔمۍ کوٚر قتل، نہ، تہِ گژھِ نہٕ کرُن۔ یِم الفاظ ڈائریکٹ آسن، بعضے ہیٚکہِ خطیبس غلط تہِ گٔژھِتھ، تمہِ ساتہٕ گژھِ درستی کرٕنۍ، تۄہہِ تہِ چھُو حق۔ مےٚ اوس ہۄے ووٚنمُت، من حلف بغیر اللہ فقد اشرک، قتلُک لفظ چھُنہٕ تتٮ۪ن۔ جُرم چھُ یہِ، شرک چھُ یہِ، مگر قتل چھُنہٕ اتھ حدیثس سۭتۍ۔ اوے چھُس بہٕ عرض کران، ییٚمۍ واتنوو حدیث مبارکہ بیٚیِس تام، پنُن رلوونس نہٕ کینٛہہ، تہنٛدِ خٲطرٕ کوٚر سرسبز شاداب آسنُک دعا حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ بہرحال، چھُ اکھ عظیم واقعہ۔ کتاب الروح، عمرو بن دینار، تابعینن اندر اکھ صاحب، سن 46 ہجری پٮ۪ٹھ اوس یہِ 160 ہجری تام۔ 46 ہجری اندر زامُت، صحابن سۭتۍ ملاقات، 160 ہجری اندر گُزریومُت۔ حافظ قرآن تہِ اوس، حافظ حدیث تہِ اوس۔ یِہوٚے چھُ کران بیان۔ أمۍ سٕنٛز ؤنِو یہِ فضیلت، یہِ کُس چھُ ونن وول؟ دپان، مےٚ ہسا گُزرے ہمشیرٕ، مےٚ ہسا گُزرے یہِ بیٚنہِ۔ یہِ چھُ ونان عمرو بن دینار، تابعی شخص اکھ۔ دپان، بیٚنہِ گُزرییَم، امہِ پتہٕ نی یہِ کھٔنۍ قبر أکِس جایہِ۔ یُتھُے اسہِ قبر کھٔنۍ، امہِ قبرِ منٛز درٛایہِ نارٕ لۄمبکھ۔ قبر مۄکلٲو کھٔنِتھ، میت کرہون دفن، اتٮ۪ن درٛایہِ نارٕ لۄمبکھ امہِ منٛز۔ فرماوان، مےٚ دوٚپ پننٮ۪ن یارن دوستن، ہے، بدل جایہِ کھٔنِو۔ اسہِ کھٔنۍ بیٚیِس جایہِ قبر۔ ییٚلہِ یہِ تیار ہیٚژٕن گژھٕنۍ، اتہِ درٛایہِ نارٕ لۄمبکھ۔ دپان، مےٚ دوٚپ یارن دوستن، ہے، ترٛیٚیمہِ جایہِ کھنو قبر۔ ترٛیٚیمہِ جایہِ کھٔنۍ قبر، تیار ہیٚژٕن گژھٕنۍ، اتہِ درٛایہِ امہِ قبرِ منٛز تہِ نارٕ لۄمبکھ۔ چھِ أکِس تابعی سٕنٛز ہمشیرٕ۔ تابعی گوٚو واریاہن ولی اللہن ہُنٛد سردار، واریاہن اولیاء کاملینن ہُنٛد سردار گوٚو کانٛہہ تہِ تابعی، ییٚمۍ صحابہ کبارن سۭتۍ آسہِ ملاقات کوٚرمُت۔ دپان، بہٕ گوس پریشان۔ مےٚ کھیٚیو، وۄنۍ کھٔنِو کُنہِ جایہِ، ییٚتٮ۪ن تۄہہِ خۄش چھُو۔ أسۍ ہسا گٔے دوٗر أکِس مٲدانس اندر، دوٗر گٔے أکِس مٲدانس اندر، کھٔنۍ اتہِ قبر، اتہِ درٛایہِ سرپھ۔ کٔمۍ تام ووٚن، ہتہٕ حظ، ییٚتٮ۪ن تُہۍ قبر چھِو کھنان، یہِ چھِ سرپھن ہٕنٛز زٔمیٖن۔ مےٚ کھیٚیو، وۄنۍ کھٔنِو، ترٛٲیِو پٮ۪ٹھٕ میٚژ، ترٛٲیِو پٮ۪ٹھٕ میٚژ، کٔرِہُن دفن۔ کیٛاہ کرِ اللہ تعالیٰ، یہِ زانہِ سُے۔ یہِ چھُ ونان یہِ مشہوٗر تابعی عمرو بن دینار، دپان، بہٕ آس گرٕ، گرِ ووٚنُم پننہِ ماجہِ، یۄس زِندَے ٲس۔ دوٚپمَس، اما جان، چٲنۍ بٔچی، میٲنۍ ہمشیرٕ گُزرے، واقعہ سپدیو یہِ، ژےٚ ما أمِس متعلق کینٛہہ معلوٗم؟ یہِ لٔجِم وننہِ، گوٚبریا، گۄڈٕنِچ کمزوری ٲسٕس، یہِ ٲسٕے نٮ۪مازِ منٛز کران سُستی۔ یہِ ٲسٕے نٮ۪مازِ منٛز کران سُستی۔ وٕنۍ چھِ اَسہِ لوٗکھ دَپان، نہ حظ، تیٚلہِ چھُنہٕ اولیاء کرامن تام کِہیٖنۍ۔ یہِ چھِ تابعی سٕنٛز ہمشیر۔ نٮ۪مازِ اندر ٲسٕے کران سُستی، بیٚیہِ کیٛاہ ٲس کران؟ بیٚیہِ ٲسٕے یہِ کران، وضوٗوَس اندر ٲس نہٕ برابر اہتمام کران کینٛہہ، جلدی جلدی ٲس وضوٗ کران، یکدم ٲس نیران، وضوٗ ٲس نہٕ کٲمِل وضوٗ کران۔ صحیح حدیث چھُ، لا صلاة لمن لا وضوء له۔ ییٚمۍ نہٕ وضوٗ کوٚر برابر، تٔمِس چھَنہٕ نٮ۪مازٕے جٲیِز۔ بیٚیِس رٮ۪وایتَس اندر، اگر وضوٗ کیو حصو منٛزٕ کانٛہہ حصہٕ خۄشٕک روٗدُس، جلدی کٔرٕن، کھلال کوٚرُن نہٕ، نرِ روٗد خۄشٕک، کھۄرن روٗد خۄشٕک، سُہ حصہٕ واتہِ جہنمس اندر۔ آز ییٚلہِ ونان مُسلمانن، دپان، ہتہٕ حظ، وۄنۍ کیٛاہ، اَسہِ دیٖتن کمٕے ثواب۔ ہے، یہِ ہسا چھُ فرمانِ رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اور ترٛیٚیِم کمزوری ٲسٕس، یہِ ٲسٕے أکِس ہمسٲے بایہِ ہٕنٛز کتھ بیٚیِس ہمسٲے بایہِ واتناوان۔ غیبت ٲس کران۔ شاید چھُ یِہوٚے وجہ ییٚمہِ سۭتۍ أمِس یہِ بوٚڑ عذاب کوٚر وٕچھوٕنٮ۪ن چشمن برونٛٹھٕ کنہِ نٲزِل حضرت رب العالمین۔ میانیو عزیز بزرگو تہٕ نوجوانو، یِمن معاملاتن اندر کوتاہ گژھو أسۍ باہوش آسٕنۍ، باحِس آسٕنۍ۔ إن جهنم كانت مرصادا۔ جہنم تیار تِمن لوٗکن ہٕنٛدِ خٲطرٕ یِم نافرمان آسن رب العالمین سٕنٛدۍ، حضرت رسول کریم سٕنٛدۍ صلی اللہ علیہ وسلم۔ سانہِ کٔشیٖرِ اندر کیٛاہ روٗد پرٕ وۄنۍ؟ 40 ؤرِیو پٮ۪ٹھ چھُو تُہۍ وۄتھان، ڈرگ گٔیایہِ کتھا، شراب گٔیایہِ کتھا، سوٗد گٔیاو کتھا، قتل و غارت، یُس بڈگامہِ کِس علاقس اندر راتھ اوترٕ واقعہ سپدیو، شرمہِ سۭتۍ چھِ سٲنۍ کلہٕ جُکان۔ أسۍ کتھ ماحولس اندر چھِ أنمٕتۍ؟ رب العالمین دِیِن نجات، اَسہِ کٔرِن حفاظت۔ وآخر دعوانا أن الحمد لله رب العالمين۔